ورحمۃ اللہ وبرکاتہ۔ عاشقانِ اہلِ بیت، آز چھُ پروگرام اکھ یُس رِلیٹڈ چھُ اربعینس رِلیٹڈ۔ یہِ چھُ اکھ مشہوٗر تہٕ معروٗف جاے، سٹیڈیم، یُس 120 ؤری پرٛون سٹیڈیم چھُ۔ ییٚتہِ چھُ یِمو کوٚرمُت آز آرگنایز، یُس پٔتمیو 10 ؤریو پٮ۪ٹھ تہِ ووتمُت آرگنایز کران۔ آز چھُ یِمو ییٚمہِ ؤریہِ بیٚیہِ کوٚرمُت یہِ آرگنایز اربعینس رِلیٹڈ تہٕ بیٚیہِ محرم کٮ۪ن ایامن رِلیٹڈ۔ یِم تہِ کانٛہہ اِوٮ۪نٛٹ کٔشیٖرِ منٛز گوٚمُت چھُ، یِمو چھِ کوٗشِش کٔرمٕژ کہِ آرٹ کہِ ذٔریعہٕ، کیلیگرافی ذٔریعہٕ أسۍ ہٮ۪کو یہِ لُکن تامَتھ واتنٲوِتھ پنٕنۍ آواز۔ أسۍ کرو وٕنکیٚنَس کَتھ افتخار حسین صٲبَس سۭتۍ۔ یِم وَنَن اَسہِ ڈِٹیل کہِ یۄس اَسہِ پٔتۍ کِنۍ یہِ پینٹِنٛگ اَکھ بَنٲومٕژ چھِ، اَتھ مُتعلِق کیٛاہ چھُ یِہُنٛد۔ سر داد ندارنس در دستِ یزید۔ جناب، یہِ حظ چھِ مےٚ پینٹِنٛگ بنٲومٕژ ییٚمہِ ساتہٕ محرمٕکۍ ایام۔ دراصل ٲس یہِ 2005 پٮ۪ٹھ۔ تَمہِ ساتہٕ اوس محرمٕکۍ دۄہ، بیٚیہِ ٲسۍ پوسٹر تہِ لٲگِتھ۔ تَمہِ ساتہٕ راوُنٛڈ پیوٚو شہرِ سرینگرٕ، تَتہِ اوس مےٚ واریاہ کیلیگرافی کٔرمٕژ۔ بہٕ اوسُس نہٕ کیلیگرافی کران کینٛہہ۔ مےٚ اوس کوٚرمُت پنٕنۍ جذباتُک اظہار اَمہِ ذٔریعہٕ۔ یہِ پیش پنُن خراجِ حسین علیہ السلام بنٲو مےٚ یہِ۔ افتخار صٲب، یَتھ منٛز چھُ تۄہہِ لیوٗکھمُت، یُس تۄہہِ مٮ۪نشن تہِ کوٚروٕ، سر داد یہِ چھُ تۄہہِ، مطلب، اَتھ مُتعلِق ہیٚکوا تُہۍ ؤنِتھ، یِہوٚے کیٛازِ کوٚروٕ تۄہہِ، تۄہہِ کیٛازِ لیوٗکھوٕ نہٕ بیٚیہِ کینٛہہ؟ یِہوٚے کیٛازِ کوٚروٕ تۄہہِ مٮ۪نشن؟ واقعہ کربلا چھُ ہارٹ رینچِنٛگ ایپِسوڈ اسلامک ہسٹری۔ اَمہِ سۭتۍ حظ چھِ پویٹری ییٚمہِ ساتہٕ پَنُن سر مگر یزید ظٲلِم سبق تمام دُنیاہَس۔ اَمہِ سۭتۍ یِم واقعہ پَتہٕ أسۍ گژھو یزید دُکھی، چھا نیچرل۔ مطلب، تُہُنٛد وَننُک مطلب چھا کہِ تۄہہِ کٔروٕ کوٗشِش یہِ وَننٕچ کہِ یُس ہسا ییٚمہِ دورُک یزید آسہِ، تٔمِس خلاف تہِ پَزِ اَسہِ تِتھَے کٔنۍ کھڑا روزُن، یِتھ کٔنۍ أسۍ پَنٕنۍ اِمامَن اَکھ تربیت دِژمٕژ چھِ۔ کُنہِ تہِ ییٚتہِ وٕچھ اَسہِ، یہِ چھُ تۄہہِ اَکھ ہیوٗ یَتھ مُتعلِق تۄہہِ ووٚن۔ ییٚتہِ چھِ اَمہِ وَرٲے تہِ حظ واریاہ چیٖز، کیٛازِکہِ أسۍ ہٮ۪کو پَنُن شایقیٖن، یِم عاشقانِ حسین یِم اَسہِ چھِ ییٚتہِ لایوَس منٛز، یِمَن ہٮ۪کو أسۍ یِم ہٲوِتھ۔ کیٛازِکہِ ییٚتہِ چھِ کینٛہہ تِتھۍ چیٖز، یَتھ منٛز اَسہِ اَکھ وٕچھ محرم اَکھ جلوٗس، یہِ وٕچھ اَسہِ 1950-60 جلوٗس، اَمِکۍ فوٹوگراف تہِ وٕچھ اَسہِ۔ مطلب، تۄہہِ کوٗتاہ ٹایم گوٚو تۄہہِ یہِ کلیکٹ کران، یہِ سورُے یہِ سرمایہِ یُس تُہۍ اہلِ بیتن مُتعلِق، یِمن پننٮ۪ن عاشقانِ اہلِ بیتن ہاوُن چھِو یژھان، یِمن چھِو یژھان وَنُن، یہِ کیٛاہ چھُ تُہُنٛد یہِ ایگزِبِشن؟ یہِ حظ چھِ دراصل کوٗشِش چھِ الیاس رضوی صٲب، تشریف فرما کینٛہہ تہِ۔ تِمو یہِ حظ یہِ، تِم چھِ آرل ہِسٹورِیَن، بیٚیہِ چھِ تِم کرافٹ ریسرچر۔ تِمو چھِ یہِ فوٹوگراف یِم تُلمٕتۍ چھِ، یِم چھِ تِمن ہٕنٛز کوٗشِش۔ تِمو چھِ تُلمٕتۍ مُختٔلِف مُقاماتن پٮ۪ٹھ، ییٚمہِ ساتہٕ محرمٕکۍ جلسہٕ ٲسۍ چلان۔ پَتہٕ چھِ مُختٔلِف جذبات تِمو ہٲومٕتۍ فوٹوگرافو ذٔریعہٕ۔ چھِ اَتھ یہِ حظ یہِ ذہنَس منٛز سٲرٕے تصویٖر یِوان، اَمہِ قٕسمٕکۍ چھِ یِم فوٹوگراف تمام چھِ یِوان، یہِ حظ یہِ عزادٲری ہُنٛد سورُے احساسات محسوٗسات چھِ أچھَن برٛونٛہہ کَنہِ۔ اَتھ منٛز چھُ پرٛون اَکھ فوٹوگراف اَکھ، سُہ چھُ الیاس صٲبنٕے ووٚن مےٚ راتھ۔ یہِ چھِ مسعود حسین صٲب چھِ ییٚتہِ مشہوٗر آرٹِسٹ، تِمو نِش حظ چھِ، تِمَن نِش، تِمَن ہٕنٛدِس کلیکشنَس منٛز۔ 1950، تِمَن دۄہَن ہُنٛد عزادٲری ہُنٛد یُس جلسہٕ اوس، تَتھ تہِ چھُ سُہ تہِ چھِ ییٚتہِ پیش آمُت۔ اَتھ منٛز وٕچھ مےٚ بیٛاکھ اَکھ چیٖز، تۄہہِ چھُ شہرِ خاصُک خاص کر شہرِ خاص وٕچھو تُہۍ۔ اَتھ منٛز وٕچھ مےٚ فتح قلعُک عروۃ الوثقیٰ یَتھ وَنان ٲسۍ، یُس أسۍ زانان چھِ ٲر وَٹ یَتھ وَنان چھِ، ییٚتہِ پٮ۪ٹھ دٔہِم عاشورہ نیران اوس اَمہِ نِش۔ تَمیُک اَکھ فوٹوگراف تہِ وٕچھ۔ سُہ چھُ اَکھ فوٹوگراف چھُ بَڑٕ قٲبلِ ذِکِر، ہوٚتٮ۪تھ اگر تُہۍ یہِ وٕچھِو، یہِ چھُ پرٛون اَکھ مکان اَکھ۔ یہِ اَتھ منٛز چھِ بظٲہِر باسان یہِ پینٹ زٕ کٔرِتھ گرٕ، یعنی زٕ گرٕ چھِ الگ الگ روزان۔ مگر ییٚمہِ ساتہٕ دارِ کِنۍ اَتہِ تمام اَمِکۍ بٔسکیٖن چھِ درٛامٕتۍ، مگر سٲری چھِ أکسٕے ایوینٹ أکسٕے اَتھ جلسَس منٛز وٕنکیٚنَس شرکت کران، مگر بظٲہِر چھِ جُدا، یِم گَرٕ چھِ یہِ حظ ڈِوایڈ، مگر تِمَن چھُ جوڑان اَمیُک یہِ حظ یہِ مطلب، تُہُنٛد تہِ ییٚلہِ، مطلب، یُس تۄہہِ یہِ کَتھ کٔرِو کہِ، مطلب، بظٲہِر چھِ باسان زٕ، مگر چھُ اَکھ، ییٚلہِ یِوان چھِ اَسہِ اِمام سٕنٛدِس دٲیرَس منٛز۔ تُہُنٛد یہِ وَننُک مطلب چھا یہِ چیٖز کہِ اَتھ منٛز یُس یہِ اہلِ سُنت یا اہلِ تشیع، یہِ ہسا چھُ یوٗنِٹی ہُنٛد اَکھ، یہِ چھُ بَڑٕ اَصٕل یہِ ایٚگزامپٕل۔ یوٗنِٹی نہٕ کینٛہہ، دُنیاہٕچ یوٗنِٹی۔ بِلکُل۔ دُنیاہٕچ یوٗنِٹی۔ کیٛازِکہِ اَمہِ دُکھ سۭتۍ چھِ تمام مُلکَس یُس یہِ واقعہ چھُ، ییٚمہِ ساتہٕ یہِ بیان چھُ پَران چھِ، اَمہِ سۭتۍ چھِ تمام، سُہ چھُ پَنُن۔ بِلکُل، مطلب، رہبر معظم چھُ وَنان تِمَن مُتعلِق کہِ تِم چھِ سٲنۍ روح۔ تہٕ تَمے موٗجوٗب کوٚر مےٚ یُس تۄہہِ یہِ چیٖز ووٚنوُ کہِ اَتھ منٛز مٮ۪نشَن کَرُن کہِ زٕ، یہِ ہسا چھُ کُنُے۔ اَتٮ۪تھ چھِ، یُس یہِ فوٹوگراف یہِ چھُ، یِم چھِنہ، گَرٕ چھُنہ الگ نیران۔ پَتہٕ أکِس دِوان اَکھ کَمرٕ، بیٚیہِ اَتھ منٛز چھِ ہٲوِتھ۔ ٹھیٖک۔ یہِ حظ یہِ اَڑیو چھُ رنٛگ۔ یُس یہِ شہرِ خاص۔ شہرِ خاص۔ یہِ تَرِ دوٗرے تَتہِ۔ مگر وَنُن مطلب چھُ، یہِ چھُ جوڑان۔ یَتھ منٛز چھُ اَسہِ بیٚیہِ افتخار صٲب یہِ قٕسٕم ویب سایٹ چھُ یِوان، اَتھ منٛز چھُ جامع مسجد چھِ۔ اَتھ مُتعلِق یہِ کٕمو آ، یہِ چھُ مےٚ بَنومُت۔ یہِ چھُ تۄہہِ پانَے بَنومُت۔ یہِ چھُ بَنومُت۔ یہِ چھُ تۄہہِ خانٛدار۔ یہِ اوس مےٚ خراج عقیدت پیش کوٚرمُت شاہہِ خاصَس۔ تَتھ منٛز ٲس مےٚ اَکھ سیٖریٖز اَکھ پینٹِنٛگ۔ جامع مسجد چھِ۔ یِمن مندر چھِ، سُہ تہِ چھُ۔ یہِ چھُ اَکھ اَسہِ آرکِٹیکٹ نموٗنہٕ شاہہِ خاص۔ یِم چیٖز جامع مسجد چھِ، شاہہِ مکان چھِ۔ مطلب، یُس تُہۍ چھِوا یَژھان یُس یہِ ایوینٹ چھُ، یہِ چھُوا تُہۍ ییٚمہِ کھۄتہٕ ایکسپینڈ یَژھان کَرُن؟ مطلب، یُس یہِ میسیج چھُ تُہۍ یَژھان کَرُن، یُس میسیج، یہِ چھُ تُہۍ یَژھان اَمہِ کھۄتہٕ بَڑاوُن، کیٛازِکہِ تۄہہِ وٲتۍ پٔتِم 10 ؤری کَران، آز چھُ دٔہِم ؤری۔ الیاس صٲب چھُ۔ تہٕ اَہَن حظ، تُہٕنٛدِ توسُل یہِ میٖڈیا چھُو تُہۍ مُنسلِک۔ پَتہٕ چھِ پَتہٕ ییٚمہِ ساتہٕ کانٛہہ ایوینٹ چھُ، تُہۍ ییٚمہِ ساتہٕ کَوَر کٔرِو۔ پَتہٕ چھِ آز چھِ اَسہِ سہوٗلت کہِ ذرائع ابلاغ ذٔریعہٕ واتہِ وٕنکیٚنَس۔ چلو، أسۍ چھِ بَڑٕ شُکُر گُزار۔ شُکریہ۔ أسۍ چھِ تُہُنٛد بَڑٕ شُکُر گُزار، تۄہہِ بُلٲیِو أسۍ یوٗتاہ۔ تہٕ أسۍ گٔے بَڑٕ اَمہِ سۭتۍ مطمئن تُہٕنٛدٮ۪ن کامہِ سۭتۍ۔ اِنشاء اللہ یِم عاشقانِ اہلِ بیت یِم وٕچھان آسَن، تِم تہِ آسَن اَمہِ سۭتۍ لطف اندوز سپدیمٕتۍ۔ باقٕے وسلام۔ یُس وٕچھِو، مےٚ کیٛازِ ووٚن تۄہہِ؟